چھم دِلس، چھُم نہٕ قرارے۔ بہارِ نَس تاب یارِ پیارے، بہارِ نَس تاب یارِ پیارے۔ خبر ژےٚ چھے ما بہٕ انتظارس، ژےٚ روٚس کرُن کیٛاہ چھُم یتھ بہارس۔ زخمِ جگر ول یار ہاوے۔ بہارِ نَس تاب یارِ پیارے، بہارِ نَس تاب یارِ پیارے۔ دگ چھم دِلس، چھُم نہٕ قرارے۔ بہارِ نَس تاب یارِ پیارے، بہارِ نَس تاب یارِ پیارے، بہارِ نَس تاب یارِ پیارے۔ پتہ نہیں کیوں نہیں اٹھا رہی ہے ناظمہ یہ بھی۔ ہیلو۔ ہیلو، ناظمہ، شاہد بول رہا ہوں۔ ناظمہ، ایک خوشخبری سنانی ہے۔ ناظمہ، ہاں ناظمہ، ناظمہ نہیں، ملنا نہیں ہے ناظمہ۔ پہلے میری بات تو سنو ناظمہ، مجھے نوکری مل چکی ہے ناظمہ۔ کیٛاہ؟ نوکری؟ بینکس منٛز؟ شاہد، یہِ کِژھ کَتھ چھُکھ ژٕ وَنان؟ ژٕ چھُکھ مذاق کران؟ ہاں ناظمہ۔ نہ، مےٚ چھُنہٕ بیٚہوان۔ ناظمہ، پوٚز چھُسے وَنان۔ بھائی، جھوٹ کیوں بولوں گا ناظمہ؟ یعنی کہِ میون بوٗز خۄدایَن۔ ہاں ناظمہ، تبھی تو میں نے سب سے پہلے تمہیں فون کیا۔ ہاں ناظمہ۔ تم مجھے ابھی کے ابھی آ کے ملو۔ چلو ٹھیک ہے، 5 بجے شام کو۔ ضرور۔ اوکے ناظمہ، thank U, bye. Shahid, مےٚ چھَنہٕ پَژھے یِوان زِ ژےٚ میلے نوکری۔ بہٕ چھَس وَنان، یہِ خوشی کِتھ پٲٹھۍ مَناوٕ بہٕ؟ سچ پوچھو تو مجھے بھی یقین نہیں ہو رہا ہے۔ مےٚ ٲس نہٕ باسان زِ مےٚ میلہِ یوٗتاہ جلدی نوکری۔ تہٕ چانہِ جُدٲیی ہٕنٛدۍ غمن اوسنَس بہٕ دُنیا نِش تہِ زَن الگٕے کوٚرمُت۔ چلو، صبرُک پھل میوٗل جلدی۔ شُکُر خۄدایَس کُن زِ ژےٚ میلے نوکری۔ ژٕ اوسُکھ سَخ پریشان آسان اَمہِ نوکری ہٕنٛدِ موٗجوٗب۔ ناظمہ، نوکری کی وجہ سے اتنا پریشان نہیں تھا جتنا میں پریشان تمہاری جدائی کے غم سے تھا۔ کیٛازِ؟ ناظمہ، ژٕ ٲسٕکھ دۄہَے وَنان، مےٚ چھِ گَرٕ مٔنٛزِم یور یِوان، کیٛاہ تام رِشتٕچ کَتھ چَلان۔ بَس اَمی اوسُس پریشان روزان زِ ژےٚ گژھنَے نہٕ کُنہِ جایہِ رِشتہٕ گنٛڈٕنۍ۔ خطرٕ چھُنہ وٕنہِ تہِ۔ آز صُبحٲے اوس مٔنٛزِم یور آمُت۔ ناظمہ، بہٕ اوسُس اَمہِ موٗجوٗب اوٚتَتھ تام کَتھ کھٮ۪وان، کیٛازِکہِ بہٕ اوسُس بیکار، بہٕ اوسُس نہٕ کِہیٖنۍ کَران۔ تہٕ وۄنۍ گوٚو، وۄنۍ چھِ مےٚ نوکری، تہٕ وۄنۍ ہٮ۪کہٕ بہٕ چانٮ۪ن گَرِکٮ۪ن سۭتۍ کَتھ کٔرِتھ۔ تیٖژ ہن تہِ چھُ پوٚز۔ ناظمہ، وۄنۍ چھُ مےٚ باسان، بہٕ سَمکھٕ چٲنِس ڈیڈیَس تہٕ بہٕ کَرٕ تٔمِس سۭتۍ صاف صاف کَتھ۔ مگر تِتھ کٔنۍ ما روزی ژےٚ عزت؟ وَلہٕ بہٕ وَنے أسۍ کیٛاہ کَرو۔ ایکسِلنٹ، مےٚ آو اکھ آیڈیا۔ شاہد، ژےٚ چھُے باسان زِ ژےٚ ماننَے گَرِکۍ؟ تِمن چھُ سون رِشتہٕ کُنہِ تہِ حالتس منٛز مانُن۔ تہِ کٔرِتھ میٲنۍ چویِس تھوڑی کانٛہہ کرِ رِجیکٹ۔ ناظمہ، ایک کام کرتے ہیں، میں آج تمہیں اپنی ممی سے ملاؤں گا۔ نہ نہ، بہٕ ما منٛدچھِ تِمن تھی کتھ کرنس؟ بہٕ کِتھ پٲٹھۍ دِمہٕ تِمن بُتھ؟ ناظمہ، لوہا گرم ہے، ہتھوڑا مار ہی دو۔ صحیح بول رہا ہوں نا؟ آ، ژٕ چھُکھ ٹھیٖک ونان، مگر۔ مگر وگر کچھ نہیں، تم یہاں چپ چاپ بیٹھے رہو، میں فٹافٹ ممی کو لے کے آتا ہوں۔ ہاں، تم بیٹھے رہو، چائے پیو تب تک، میں آتا ہوں۔ ہاں، لیکن جلدی آنا۔ ممی۔ ژٕ کَتہِ اوسُکھ لَگہِ بَلاے؟ تُہۍ ؤنۍ تو مےٚ، تُہۍ ما چھِو آوٕرۍ؟ ہتا کٲم ہا ٲسٕس کران، اَدٕ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ یہِ بامبریومُت ہیوٗ؟ تُہۍ کٔرۍتو کٲم، تُہۍ ییٖتو جلدی مےٚ سۭتۍ، بہٕ سَمکھاونو تُہۍ کانٛہہ۔ ہتا کۄس حظ؟ ژٕ وَن تہٕ مےٚ۔ ممی، سۄے حظ، ییٚمۍ سُنٛد بہٕ تۄہہِ فوٹو چھُسو ہاوان۔ اچھا، اچھا، سۄے ہا سۄے۔ اہن حظ۔ مگر لگہِ بَلاے، بہٕ کِتھ کٔنۍ یِمہٕ یِتھ کٔنۍ؟ وٕچھ، سۄنہٕ گٔژھٕم نا آسٕنۍ سۭتۍ۔ ممی، سۄن وۄن نہ حظ چھُنہٕ ضوٚرَتھ کینٛہہ، تُہۍ کٔرِو اَکھ کٲم، تُہۍ گٔژھِو تیار تہٕ أسۍ گژھو، سُہ چھِ أکِس جایہِ پیاران، کُنی زٔنۍ چھِ۔ ژٕ وَن تہٕ مےٚ لگہِ بَلاے، یِتھَے کٔنۍ کوٚت یِمَے بہٕ ژےٚ؟ یہِ حظ چھُ ٹھیٖک، تُہۍ کٔرِو، تُہۍ لَگٲیِو کینٛہہ یِتھ کٔنۍ جلدی، شال تُلِو پھیٚکِس پٮ۪ٹھ تہٕ أسۍ نیرو۔ اچھا، ژٕ وَن مےٚ اَکھ کَتھ۔ یہِ ہسا یہِ مول چھُسا؟ ممی، مول تہِ حظ چھُس تہٕ بیٚیہِ چھُس بوٚڑ بوے تہِ۔ اچھا، اچھا۔ تُہۍ کٔرۍتو بس جلدی پہم، بہٕ چھُسو تۄہہِ ییٚتھی پیاران۔ ژےٚ چھے پَے، تیٚلہِ ہا بَرنَے ژےٚ تِم خوٗب لول۔ تہِ حظ چھُ ٹھیٖک۔ تُہۍ پٔکوا وۄنۍ کِنہٕ کینٛہہ؟ اَصٕل لگہِ بَلاے۔ چلو، بہٕ چھُسو پیاران۔ دوٚپمَے لگہِ بَلاے، ٹھیٖک چھَسا؟ ہو، فرسٹ کلاس، پٔکِو تُہۍ جلدی پہم۔ اَدٕ سا پَکھ۔ پٔکِو۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھا؟ قۄربان مولا۔ یَلہ گژھ بَلاے۔ اچھا، اچھا۔ شاہد صٲبا، مےٚ نہ چھَنہٕ پَژھٕے یِوان۔ مےٚ نہ اوس نہٕ یقیٖنٕے میٛٲنۍ کوٗر آسہِ ییٖژاہ خوٗبصوٗرت۔ یہِ چھےٚ پَزی آفتابُک اَڈٕ۔ لگہِ بَلاے، کۭژاہ خوٗبصوٗرت چھےٚ یہِ۔ ممی، تُہٕنٛدِس نیٚچوِ سٕنٛز پسنٛد تھوڑی غلط ہیٚکہِ ٲسِتھ۔ تَلہ کورِ، تَلہ لگہِ بَلاے، تھاو میٛانہِ طرفہٕ چَندَس۔ اَمیُک کیٛاہ ضروٗرت اوس؟ ژےٚ شوٗبہِ لگہِ بَلاے خبر کیٛاہ، مگر أمۍ شاہد صٲبَن أنِس بہٕ بے خبری منٛز۔ دوٚپمَے شاہد صٲبا، وَلہٕ کَتھ کَرو أسۍ پَتہٕ۔ ژٕ اَن گۄڈٕ کھٮ۪ن چٮ۪ن خٲطرٕ کینٛہہ۔ ٹھیٖک حظ چھُ، بِلکُل۔ تُہۍ بِہِو۔ گژھ لَگَس بَلاے۔ دوٚپمَے میٛٲنۍ کوٗری، گَرِ کُس کُس چھُو؟ مےٚ حظ چھُ گَرِ ڈیڈی، بیٚیہِ چھُم بھائی جان۔ اچھا، مول کیٛاہ چھُو کَران؟ مےٚ حظ چھِ فادر رِٹایر گٔمٕتۍ تہٕ وۄنۍ چھِ گَری آسان۔ اچھا۔ اچھا، یہِ وَنتَم، بوے کیٛاہ چھُے کَران؟ مےٚ حظ چھُ بوے کَران پُلیٖسَس منٛز نوکری، سُہ حظ چھُ اِنسپیکٹر۔ اچھا، اچھا، اچھا۔ بیٚیہِ کُس کُس چھُو گَرَس منٛز؟ بَس حظ، أسۍ چھِ بہٕ، لال صٲب، بیٚیہِ چھِ بھابھی تہٕ بیٚیہِ چھُ بجن۔ اچھا، اچھا۔ ژٕ وَن تہٕ مےٚ کوٗری، گَرِکۍ چھِ ژےٚ خۄش یَتھ رِشتَس منٛز؟ نہ حظ، مےٚ نہ حظ چھَنہٕ گَرِکٮ۪ن پَے۔ اگر تِمَن پَے لَگہِ، تِم حظ تُلَن مےٚ گردَنٕے تھوٚد۔ ہَتَے میٛانہِ کورِ، ژٕ مہ تہٕ ہٮ۪تہٕ اَمیُک وَسواس۔ یہِ کٲم أنٛزراوٕنۍ گٔے میٛٲنۍ کٲم۔ ژٕ وٕچھ تہٕ، ژٕ روز ژٕ بَس خۄش۔ تُہۍ کۭتیٛاہ حظ اَصٕل چھِو۔ مےٚ حظ چھُ باسان، تُہۍ چھِو پنٛنہِ ماجہِ ہِنٛدِ کھۄتہٕ مےٚ۔ بہٕ حظ چَمو تۄہہِ کھۄر چھٔلِتھ۔ یِمَے پرٛٲوِتھ ترٛٲوِنَے میون پاک پروردگار۔ میون خۄداے بوٗزِن یہِ کٲم أنٛدِن ؤلۍ ؤلۍ۔ آمیٖن۔ Not out. Not out. نہ پرویز، بہٕ گِنٛدے نہٕ ژےٚ سۭتۍ۔ ناظمہ، مےٚ چھِ گِنٛدُن وۄنۍ۔ نہ، نہ، بہٕ گِنٛدے نہٕ ژےٚ سۭتۍ۔ پلیز۔ ژٕ چھُکھ ہمیشہِ ٹَٹہٕ کران، مےٚ چھُنہٕ ژےٚ سۭتۍ گِنٛدُن۔ ژٕ گٔیَکھ آوُٹ، تَتھ منٛز ما چھِ میٛٲنۍ غلطی؟ نہ پرویز، بہٕ گِنٛدے نہٕ ژےٚ سۭتۍ۔ ناظمہ، پلیز۔ نہ۔ ارے دیوانو، مجھے پہچانو، کہاں سے آیا، میں ہوں کون؟ بس، ژےٚ چھے تگان ڈان یٲژ کرٕنۍ، بیٚیہِ چھُنہٕ کِہیٖنۍ حٲصِل کوٚرمُت۔ اچھا، یہِ چھُ میانہِ طرفہٕ گفٹ، پلیز ناظمہ، پلیز، رَٹ تہٕ وۄنۍ میانہِ طرفہٕ گفٹ 100 رۄپیہِ۔ نہ، مےٚ چھِنہٕ یِم 100 رۄپیہِ ضوٚرَتھ کینٛہہ۔ اچھا، سوری، مےٚ چھُ گِنٛدُن کرکٹ، پلیز، پلیز۔ پرویز، ژٕ کوٗتاہ چھُکھ مےٚ رچھان؟ ژٕ چھُکھ میانٮ۪ن پَلوَن پرٛٮ۪س تہِ کران، بیٚیہِ چھُکھ پَنٕنۍ پاکٮ۪ٹ مٔنی تہِ مےٚ دِوان۔ اچھا، ٹھیٖک چھُ، بہٕ گِنٛدے ژےٚ سۭتۍ۔ ناظمہ، ناظمہ، ژےٚ چھے پتہ کِتھ کٔنۍ پرنٲوِس أمۍ لالن، کِتھ کٔنۍ پھانپھلٲوِن۔ وٕچھ، مےٚ گٔے خجل زدی وۄنۍ۔ اوٚتانۍ اوس گرسٕے منٛز کتھ، وۄنۍ چھُ مےٚ ہر کانٛہہ وٕچھان امہِ نظرِ زِ وٕچھ أمِس کِژھ چھِ بیٚنہِ۔ یہِ چھا ٹھیٖک؟ لُکن کیٛاہ بٔجنہ؟ لُکن چھِ آسان کتھٕ کرنہِ، تِم چھِ سیٚدِس تھاوان ہوٚل بنٲوِتھ۔ ژٕ وَن تہٕ مےٚ، یہِ شاہِد، أمِس کیٛاہ بیک گراوُنٛڈا چھُ؟ بہٕ چھُس، ژٕ چھَکھ مٮ۪نٹٔلی میچور۔ یوٗنیورسٹی منٛز یُس پَرِ، تٔمِس ما ہیٚکہِ کانٛہہ تٲرِتھ؟ مگر چھَکھ کوٗر، ژےٚ ہیٚکی غلطی گٔژھِتھ، مگر بہٕ چھُسے ژٕ سمجھاوان، بہٕ چھُس تَتھ محکمَس منٛز نوکری کران، یِم کیس چھُس بہٕ ہَتہٕ بٔدی دۄہَس وٕچھان۔ تِژھ نہ چھَنہٕ کٕہٕنۍ تہِ کَتھ بٲجانہ۔ ژےٚ چھے پَے، لُکھ چھِ اَلہٕ کُلِس تُلہٕ کُل تھاوان بَنٲوِتھ۔ تہِ کٔرِتھ تِژھ چھَنہٕ کٕہٕنۍ تہِ کَتھ۔ یہِ ژےٚ بوٗزمُت چھُ، تہِ چھُ سورُے غلط۔ اَسہِ کیٛاہ لُکَن؟ وٕچھ، ژٕ چھَکھ مےٚ کُنۍ بیٚنہِ۔ آپ میرے جگر کا ٹکڑا ہو ناظمہ۔ بہٕ چھُس نہٕ یَژھان ژٕ گژھکھ مِس یوٗز، ژٕ کَرَکھ پانَے خانٛدر۔ یہِ چھُ آسان پَتہٕ پانَے وٮ۪تراوُن تہِ، ژےٚ چھے پَتہ؟ بٲجانہ، تۄہہِ چھُو نا مےٚ پٮ۪ٹھ بھروسہٕ؟ مےٚ چھا آز تام کانٛہہ غلطی کٔرمٕژ، وۄنۍ کَرٕ بہٕ ییٚمہِ اَپور کانٛہہ غلطی؟ اچھا، یہِ کیُتھ لٔڑکہٕ چھُ؟ أمِس کیٛاہ گرٕ بارا کیٛاہ چھُ؟ یوٗتاہ ہٮ۪کہٕ ؤنِتھ؟ مےٚ نہ چھَنہٕ پَے۔ تیٚلہِ کیٛاہ چھے ژےٚ پَتہ؟ یہِ چھُ شاہِد تہٕ یہِ چھِ ناظمہٕ، یہِ ژےٚ چھے نا پَتہ؟ یِنہٕ تیُتھ کانٛہہ سٹیپ تُلکھ مہربٲنی کٔرِتھ، ییٚمہِ سۭتۍ نہٕ بہٕ دروازٕ نٮ۪بر نیرنَس لایق روزٕ۔ پلیز۔ نا بٲجانہ، بہٕ نہ کَرٕ نہٕ کٕہٕنۍ غلطی۔ اَتھ چھا کانٛہہ آلٹرنیٹِو؟ وَلہٕ بیٚیہِ جایہِ کَرو خانٛدر، چانی پسنٛد پٮ۪ٹھ۔ وَن ژٕ۔ تہِ تہِ نہ ہیٚکہِ نہٕ گٔژھِتھ۔ کیٛازِ؟ بٲجانہ، بہٕ کٔمِس وَنہٕ پننہِ کَتھٕ؟ یا تہٕ گٔژھ مےٚ موج آسٕنۍ، ییٚمِس بہٕ وَنہٕ ہا تِم کَتھٕ۔ ژےٚ چھُے بوے زِندَے۔ تۄہہِ سۭتۍ کیٛاہ کَتھٕ کَرٕ بہٕ؟ کیٛازِ؟ اہنہِ، أمۍ سٕنٛدِ ورٲے أمِس کیٛاہ چھُ تیٖژ، کیٛاہ چھُ أمِس تیوٗت، ژٕ چھَکھ نہٕ ہٮ۪کان وۄنۍ دٔرِتھٕے۔ ہر کانٛہہ چھُ کران یِتھۍ سٹیپ، ہر کانٛہہ چھُ یونیورسٹی منٛز پران، مگر یہ تماشا تو میں نے کہیں نہیں دیکھا۔ گرا چھُ ہُتٮ۪تھ کتھ، گرا چھُ ییٚتٮ۪تھ کتھ، آخر میری بھی تو زندگی ہے، میرے اپنے بھائی کی طرف دیکھو تم۔ یہِ چھا ضروٗری أسۍ چھِ اَکی اینگلہٕ سمکھان؟ أسۍ حظ چھِ کلاس فیلو، أسۍ چھِ اکھ أکِس سۭتۍ پران۔ چون ارادٕ کیٛاہ چھُ وۄنۍ؟ وۄنۍ وَن تہٕ صاف۔ میون ارادٕ چھا تۄہہِ سارنٕے پَے۔ تہِ کٔرِتھ تہِ ژٕ ہٮ۪کَکھ بھابھی پرٛژھِتھ۔ نہ، بھابھی کیٛاہ پرٛژھٕ بہٕ؟ چلو، بہٕ کَرے، گۄڈٕ کَرٕ بہٕ پانہٕ تہِ معلوٗم۔ پَتہٕ کَرٕ بہٕ لال صٲبَس سۭتۍ کَتھ، چھا ٹھیٖک؟ مگر مہربٲنی، پلیز اینڈ پلیز، توٚتام نہ سَمکھَکھ ژٕ تٔمِس، نہ کینٛہہ۔ ییٖژاہ دِکھ ژٕ مےٚ شیورٹی۔ ٹھیٖک حظ چھُ بٲجان۔ I am just requesting you. دوٚپمَے نا، ژٕ چھَکھ مےٚ لۄکچہِ، ژٕ کورِ ہِنٛدۍ پٲٹھۍ چھَم رٔچھمٕژ۔ اَمیُک تھٲیزِ لاج مہربٲنی کٔرِتھ، ہاں؟ ٹھیٖک حظ چھُ۔ چلو، گژھ تار ژاپور وۄنۍ، نیر۔ ہیلو۔ ہاں، السلام علیکم۔ ہتہٕ حظ کیٛاہ کرو؟ پران اخبار صُبحٲے ؤتھِتھ۔ خاص خبر؟ اتہِ کیٛاہ چھُ آسان لیٖکھِتھ؟ مار دھاڑ، قتل غارت۔ نہ، نہ۔ آ، پگاہ سمکھو۔ السلام علیکم۔ ہاے خدایا، پنُن رحم کر تہٕ پنٕنۍ رٲچھ تہٕ رفاقت کر۔ خبر یہِ کوٚت گٔے؟ دوٚپمَے سا، تَلہٕ سا یپٲرۍ وٕچھ۔ مِسرا جی، تَلہٕ حظ تشریٖف أنِو اکھ مِنٹ۔ توبہ، توبہ۔ صُبحٲے پگہٲے کۭژاہ کرٛٮ۪کھ چھُکھ تُلان۔ بہٕ چھَس دَپان، یِم ہمساے کیٛاہ آسَن اَسہِ وَنان۔ ہتا مےٚ کُس کرٛٮ۪کھ تُج؟ آلو کوٚرمَے سیوٚد محبتہٕ سان، اَتھ تہِ کوٚرتھم کرٛٮ۪کھ ناو۔ چایہِ پیالہٕ اکھ گوٚژھ مےٚ۔ وُنہِ ہیٚژِ زٕ چایہِ چیٚتھ۔ گوٚو، اَتھ چھُ باضٲبطہٕ حِساب یِوان تھاونہٕ۔ تہِ کیٛاہ مطلب گوٚو؟ چایَس زٕ کپ چیٚیَم، چھُٹی دۄہ، اَتھ پٮ۪ٹھ تہِ لوٚگ دَنہٕ وَسُن۔ ہَژٕ وٕنی یے زٕ پیالہٕ چیٚیَتھ، پَتہٕ چھے چَنٛدٕ تہٕ چَنٛدٕ سۭتۍ بٕلڈ پرٛیشَر کھَسان۔ دِکھ وۄنۍ چایہِ پیالہٕ کِنہٕ نہ؟ وۄنۍ دَپہٕ ہَم وٕنۍ بٕلڈ پرٛیشَر کھسی۔ اَدٕ کیٛاہ، غلط چھَسَے وَنان۔ اَدٕ سا، کھوٚت یہِ بٕلڈ پرٛیشَر صُبحٲے پگہٲے؟ پرٛٮ۪تھ کُنہِ کَتھِ چھَکھ نگیٹِو سونٛچان۔ زَن چھَکھ ڈاکٹر۔ ہسا ژےٚ کانٛہہ کَتھ وَننی چھےٚ غلط۔ مےٚ کِنۍ چھےٚ تہٕ سورُے سموار۔ مےٚ کیٛاہ، بہٕ وَنہٕ ہا چانہِ موٗجوٗب۔ ژٕ وَن تہٕ مےٚ، شاہد صٲب ووٚتھا نیٚنٛدرِ؟ اَہَن سا، ٲدی ووٚتھ نیٚنٛدرِ۔ نٮ۪ماز چھُ اَپارِ پَران۔ اچھا، اَکھ کَتھ وَن تَم۔ سُہ اوترُک بَلاے خۄدا ما آیو بیٚیہِ؟ کُس بَلاے خۄدا؟ سُے مٔنٛزِم یور، حبہٕ صٲب۔ خبر چھا، دوٚپمُت اوسُن آز صُبحٲے یِمہٕ۔ پَے چھا کیٛازِ آو نہٕ؟ اَدٕ ییٚلہِ ووٚنمُت چھُن، تیٚلہِ یی ضروٗر۔ مگر ژٕ کِتھ کٔنۍ چھُکھ وَنان سُہ یی ضروٗر؟ کیٛازِ؟ پَتہ چھَس نا رۄپیہِ 100 چھُم رَٹُن۔ اَہَن سا، چٲنۍ کِنۍ گٔژھۍ نہٕ مٔنٛزِم یارٮ۪ن بِچارٮ۪ن کِہیٖنۍ دِنۍ۔ یِمَن ہسا چھُ أتھۍ پٮ۪ٹھ آسان۔ اگر نہٕ یِمَن پونٛسہٕ ٹوٗنٛک دِمو، یِم چھِ وَنان یِم چھِ شاید شِکَس لَد۔ یِمَن چھُ آسان ضروٗری پونٛسہٕ دیُن، اَدٕ چھِ یِم بیٚیہِ دُبارٕ گَرٕ اَژان۔ بَس، ووٚنتھا ژےٚ؟ وۄنۍ کر تہٕ مہربٲنی، چایہِ کپ دیُت مےٚ تٲرِتھ۔ اَہَن سا، اَتھ تہِ کیٛاہ چارٕ چھُم؟ ییٚکیٛاہ تارَے۔ کُکرُے چھُس گژھان یہِ تہِ۔ السلام علیکم۔ وعلیکم السلام۔ اوہو، حبہٕ صٲب۔ ہے حبہٕ صٲب، أسۍ ٲسی وٕنۍ چانہِ کتھٕ کران۔ ہے خۄدا تھٲینو حظ وارٕ۔ مےٚ اوس نا اوترٕ خۄجہِ بایہِ ووٚنمُت زِ بہٕ واتہٕ آز۔ خۄجہِ باے ٲس پریشان، ژٕ کیٛازِ آکھ نہٕ اوترٕ پٮ۪ٹھ؟ ہتہٕ حظ تُہٕنٛز چاے روٗزنَس موٗجوٗد۔ کیٛاہ اوسُس بہٕ وَنان؟ اہن حظ، کار چھِ اَصٕل، مگر منٛزَے چھِ زَن یِہوٚے دِل تنٛگ ہیوٗ گژھان۔ تنٛگ کیٛازِ چھُ گژھان؟ ہتہٕ حظ کیٛاہ وَنَے، اوترٕ اوسُم أکِس گَرَس لٔڑکی کَتھ تُجمٕژ أکِس ڈاکٹرَس سۭتۍ۔ پوٗرٕ رٮ۪تھ ووتُم اَتھ رِشتَس منٛز کَتھ کَران۔ اَدٕ اوترٕ اوسُس گام گوٚمُت تہٕ خۄجہِ صٲبَس اوس اَتھ رِشتَس منٛز ژیر گوٚمُت۔ اورٕ ییٚلہِ بہٕ اوترٕ آس تہٕ گوس، تٔمۍ کورِ ماجہِ ہٲو مےٚ سۄ نَس، زَن اوس مےٚ سورُے زٔمیٖن تہٕ جاداد کھیوٚمُت۔ اَدٕ ییٚلہِ نہٕ کُنہِ جایہِ سُہ کورِ بَنان تہٕ حبہٕ صٲب اوسُس کھۄرَن تھپھ کَران۔ ییٚلہِ پنٛنہِ کٲم درٛایہِ تہٕ حبہٕ صٲبَس دیُتُکھ دَکہٕ۔ ہے حبہٕ صٲب، بَلایا چھُس وَلہٕ۔ السلام علیکم۔ وعلیکم السلام۔ اوہو، حبہٕ صٲبے آمُت چھُ۔ ہتا حبہٕ صٲبا، أسۍ کیٛاہ بہٕ آسہٕ چٲنی کَتھٕ وٕنی کَران۔ نہ بہٕ نہ، عمر چھے پَزی زیٖٹھ۔ پھیٖرتو تُہۍ میٛانہِ بدلہٕ حبہٕ صٲبَس چاے۔ نہ حظ، نہ حظ، بہٕ نَے چَمہٕ نہٕ۔ ہتا کیٛازِ؟ مےٚ چھِ صُبحہٕ پٮ۪ٹھ ترٛےٚ چایہِ چٔمژٕ۔ ییٚتہِ ترٛےٚ، تَتہِ چَتہٕ ژوٗرِم تہِ۔ اَتھ کیٛاہ پَرواے چھُ؟ چَبہٕ حبہٕ صٲبا چاے۔ ہا، حبہٕ صٲب اوس مےٚ کَمہٕ کَتھٕ وَنان۔ کَمہٕ کَتھٕ؟ ہے، کِہیٖنۍ حظ، بَس خۄجہِ صٲبَس اوسُس پنٛنے کَتھٕ وَنان۔ ہتا حبہٕ صٲبا، صرف بوزناوَکھ ژٕ پنٛنے کَتھٕ۔ ژٕ وَن تہٕ مےٚ سانہِ کَتھِ کیٛاہ کوٚرُتھ؟ ہَتہٕ حظ تُہُنٛد کَتھ چھِ مےٚ حِسابہٕ مۄکلٲومٕژ۔ وۄنۍ گوٚو اورٕ یورٕ سَرٕ خرس چھُ ٹایم لَگانٕے۔ تہِ کٔرِتھ تۄہہِ کیٛاہ باسیو؟ یُس کَتھ بہٕ کَرٕ تَتھ آسیا ہیرٕ پھیرٕ؟ ہتا حبہٕ صٲبا، مےٚ کیٛاہ باسہِ، یہِ کار کیٛاہ با چھُ شاہد صٲبن پانہٕ کوٚرمُت۔ سون وٕچھُن کیٛاہ کرِ تَتھ؟ ہتہٕ حظ تَلہٕ حظ ترٛاو، یا گوٚو مےٚ چھِنہٕ پَے ژٕ کٔمِس کٔمِس نِش ٲسٕکھ سَرٕ خرٕ کرنہِ گٔمٕژ۔ اَکھتُے گوٚو جان، کیٛازِکہِ پگاہ ما کھسہِ مےٚ پٮ۪ٹھ بٕلیم، اگر خۄدا نخواستہ کینٛہہ کیُتھ اوس۔ اچھا، کوٚت ووتُکھ ژٕ؟ اچھا، وۄنۍ ؤنۍ تو تُہۍ مےٚ کیٛاہ چھُ کَرُن؟ ہتا ژےٚ کیٛاہ چھُے کَرُن؟ ژٕ گژھ تہٕ أمِس محمد سُلطانُن، تِمن وَن تہٕ أسۍ کر یِمو تھپھ ترٛاونہِ۔ حبہٕ صٲبا، رَٹ سا ژٕ أتھۍ خوشی منٛز یہِ رۄپیہِ 100۔ یہِ لَگہِ اَمِچ گاڑِ۔ کیٛاہ ضوٚرَتھ ٲس؟ کینٛہہ چھُنہٕ پَرواے، گاڑِ خرٕچ لَگی۔ اَدٕ حظ، نیرو تیٚلہِ۔ مگر اَکھ چیٖز، مےٚ أنۍ زِ رٕژ شیٚچھ۔ نیر سا ژٕ حبہٕ صٲبا خۄدایَس حوالہٕ۔ اچھا، بِہِو خۄدایَس حوالہٕ۔ نیر رۄبَس حوالہٕ۔ چھُم دِلس چھُم نہٕ قرارٕے۔ بہاری نستام یار پیارے، بہاری نستام یار پیارے۔ دگ چھم دِلس چھُم نہٕ قرارٕے۔ بہاری نستام یار پیارے، بہاری نستام یار پیارے۔ خبر ژےٚ چھے ما بہٕ اِنتظارس، ژےٚ روٚس کرُن کیٛاہ چھُم یتھ بہارس۔ زخمی جگر ول یار ہاوے۔ بہاری نس تام یار پیارے، بہاری نس تام یار پیارے۔ دگ چھم دلس چھُم نہٕ قرارے۔